علیکم ورحمت اللہ وبرکاتہ اکھ ضروری انفارمیشن خاص طور ڈسٹرکٹ سری نگر خطرہ یم تہ ویڈیو وچن ول چھ ماجی بین سن بو یہ ویڈیو کریو زیادہ سے زیادہ شیئر ممکن چھ تہند شیئر کرن سے تھکی کس انسانس فائدہ وتیت کس بزرگس فائدہ وتیت کس ڈس ایبل پرسنس ہکی ایم سی سیت فائدہ وتیت یا کس ویڈیو ہکی ایم سیت فائدہ وتیت تمام ناظرین چھ ریکویسٹ کران خاص طور یم ڈسٹرکٹ سری نگر مز اس یوان تمن خطرہ چھ خوش خبری ری ویریفیکیشن فارم اس یس پینشن اس ساس ساس روپے اس اکاؤنٹن مز واتان چاہے سہ بزرگ اس چاہے سہ ڈس ایبل پرسن اس یا ویڈو اس تمن اس ساس ساس روپے خطرہ اس تمن نو فارم اک پرن ری ویریفیکیشن اس تمن گسان تمن اس خاص طور واتان جواہر نگر واتن اکسی جائے اس یہ ری ویریفیکیشن فارم گسان سو جواہر نگر اس مز گسان آز چھ خوش خبری یس تہ یہ فوٹوگراف اس مز وچان چھ بئی چون جائن ہکی یہ چیز من گسیت خاص طور ڈسٹرکٹ سری نگر خطرہ زون خانیار زون زٹیبل زون بٹمالو زون ایس آر گنج تمام ناظرین چھس بہ ریکویسٹ کران یس تہ یہ ویڈیوس مز فوٹوگراف چھ وچان یہ چھ حالی مز اک آرڈر گومت اجلا آفس آف دا چیف میڈیکل آفیسر سری نگر تھرو ات مز ہکی یمن یمن ڈسٹرکن سری نگر کی ڈسٹرکن مز یمن یمن ری ویریفیکیشن فارمس اس کرن یس فارم یت ساس ساس روپے اس اکاؤنٹس مز واتان گورنمنٹ طرف تمن اس ری ویریفیکیشن کرن تم ہکن ون یمن یمن جائن گسیت یس تہ نزدیکی پیو چاہے تہ خانیارک زون پے نزدیک چاہے تہ زٹیبلک زون پے نزدیک یا بٹمالک زون پے نزدیک یا ایس آر گنج پے نزدیک تھی ہکو وی جائن گسیت تہن جواہر نگر گھنٹہ ضرورت کھین یہ ویڈیو کرو زیادہ سے زیادہ شیئر ممکن چھ تہند شیئر سی ہکہ کس انسانس بزرگس فائدہ وتیت یا کس ویڈیو وتیت فائدہ یا کس سپیشلی ایبلڈ اس ڈس ایبل پرسن تمہن ہکہ فائدہ